ہاے، ییٚمِس کوٚر نا جانمرگی۔ مےٚ دوٚپ، بہٕ لاگہٕ یَتھ لَپ اَکھ۔ اَدٕ یہِ چھُ گوٚمُت خبر کوٚت، تارا منڈل۔ وَلہ۔ آے وٲے۔ ہے، اَدٕ کیٛاہ؟ ہے، جان صٲبا۔ جان صٲبا۔ ہے، جان صٲبا۔ او۔ او، یوٗرۍ۔ ہے، کیٛاہ اوس، اوس؟ ژٕ کیٛاہ کران اورٕ؟ ژٕ کیٛاہ تار اورٕ خٲرٕے چھا؟ وۄنۍ ہے، تَل ژٕ تھٔکۍ تَل۔ نہ، یہِ اوس ماز پھٔلۍ أڑی پھسیومُت ٲسَس منٛز تَوَے۔ نٮ۪بر ما نیرے تَوَے۔ کر سایڈَس۔ یَتھ کر لَجہِ تھَپھ۔ ہے، سَنا کٔرۍ ہا؟ ہے، بوز کَتھ میٛٲنۍ۔ ہاں؟ یہِ لٔنٛڈ تُلُتھ۔ یہِ تھاوَکھ ہۄتَس سُچ نِش، چھا ٹھیٖک؟ وَلہٕ ٹھیٖک۔ یُتھُے بہٕ وَنَے نا، تیُتھُے بہٕ ژےٚ لَجہِ ژٕ بورڈَس منٛز، چھا ٹھیٖک؟ ٹھیٖک، ٹھیٖک۔ مطلب، مےٚ بغٲر لگاو۔ مطلب، نَتہٕ کَرَکھ لال کر مَرِ ہے، بہٕ کَرا خانٛدٲری۔ تِم گٔے تِم کَتھ اَپٲری۔ مگر ژٕ بوٗزِ میٛٲنۍ کَتھ، یہِ لَگٲے ژٕ آرام سان، ہا؟ آرام سان کٔرِو ژٕ تہِ اورٕ۔ آرام سان کٔرِو ژٕ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ رٔنی کیٛاہ وَن پیوٚمَے، چھُنہٕ گوٚمَے۔ ہے، ژٕ مہ حظ ہےٚ ٹٮ۪نشن، ٹٮ۪نشن مہ حظ ہےٚ۔ پونٛسہٕ حظ دِمو أسۍ، ہاے، ہے، دارو ہے یار۔ ہے، دِیو نا، دِنَے سُہ۔ آ، آ، بس گرِ۔ لا، لا، لا۔ أے، کۭژاہ مارِ تَس بہٕ آز۔ آز کرس دَبٕنۍ تہٕ مٲنٛزِ راتھ اَکے دۄہ۔ وۄنۍ چھا پَے کہِ اکھ، زٕ، ترٛےٚ، ژور۔ مےٚ چھُنہٕ باسان، یِتھ پٲٹھۍ چھُنہٕ مےٚ کِہیٖنۍ اَندان یِمَن نَرٮ۪ن۔ یِم گٔے کَرٕنۍ بٔلۍ ٹایم ضایع۔ چھُنہ صلاح، بہٕ کَرٕ بیٛاکھ چیٖزا تہِ۔ اکھ، زٕ، ترٛےٚ، ژور، نَو، 7، 10، 11، 12، 13، 7، 14، پَکھ، پَکھ سایڈَس، پَکھ سایڈَس، 7، 15، 7، 16۔ خۄدایو، خۄدایو۔ کیٛاہ اوس کران؟ ہے، ژےٚ چھُنا طریٖقہٕ؟ کیٛازِ؟ سَٹ سَٹ کران، ژٕ کر۔ ہے، نہ، مےٚ کیٛاہ کوٚر وۄنۍ؟